گۄناہ سۭتۍ چھے گۄڈراوان شکل۔ ژٕ چھُکھ تھرٛڈنگ چھُکھ ژٕ کران، نٲیِد دُکانس منٛز چھُکھ ژٕ عیٖذ دۄہ ساس ساس رۄپیہِ خرچاوان، مگر ژٕ یی زِ مےٚ نِش، بہٕ وَنے ژےٚ کِتھ پٲٹھۍ چھے سیٲہی آسان دٮ۪ماغ یَتھ ڈٮ۪کس پٮ۪ٹھ نٔنۍ۔ سُہ انہِ گوٚٹ ہیوٗ چھُے آسان ڈٮ۪کس گوٚمُت گۄناہ سۭتۍ۔ یُس یہِ بدکٲری ہُنٛد گۄناہ چھُنا، یہِ چھُ گۄڈٕ گالان شکل، پتہٕ گالان عقل، پتہٕ گالان نسل۔ کتھ چھُکھ پنٕنۍ جوٲنی ضایع کران؟ ژٕ وٕچھ، نہ چھُے صحت کُنہِ۔ اگر پرٲنِس کٲنٛسہِ زٔمیٖندار بُزرگس سۭتۍ بٔٹھِس کھژکھ، ژٕ آسکھ نٮ۪صٕف بٔٹھِس پٮ۪ٹھ پیوٚمُت، سُہ آسہِ ہیوٚر ووتمُت۔ نہ چھُے صحت، نہ چھے شکل، نہ روٗزٕے عقل، نہ روٗدُے گرٕ، نہ کیریَر، نہ فیوٗچر۔ گۄناہس پٮ۪ٹھ کٔرٕتھ جوٲنی تباہ۔ نا جوانا، بُڈٕ چھُنہٕ انقلاب انان۔ کٲنٛسہِ بُڈن چھُنہٕ وُنیُک تام انقلاب اوٚنمُت۔ بُڈٕ سُنٛد گوٚو مشورٕ، بُڈٕ سُنٛد گوٚو کلس پٮ۪ٹھ اتھٕ، بُڈٕ سُنٛد گوٚو دُعا۔ انقلاب ییٚلہِ اوٚن، تیٚلہِ اوٚن جوانو۔ کمو اوٚن؟ حدیث بوٗزِو۔ فرماوان جناب رسول اللہ، یہِ چھُ حدیث بخاری شریفس منٛز تہِ تہٕ مسلم شریفس منٛز تہِ۔ ابو موسیٰ رضی اللہ عنہ روایت کران، تاجدار صلی اللہ علیہ وسلم فرماوان، مثل الجلیس الصالح والسوء۔ فرماوان تاجدار، نیک سٲتھی سٕنٛز مثال تہٕ بُرٕ سٲتھی سٕنٛز مثال۔ نیک صحبتٕچ مثال، بُرٕ صحبتٕچ مثال کیٛاہ؟ کحامل المسک ونافخ الکیر۔ فرمان، نیک سٲتھی سٕنٛز صحبت گٔے خوشبو رکھنے والا دوست۔ خوشبو رکھنے والا دوست۔ بُرٕ سٲتھی سٕنٛز صحبت گٔے ونافخ الکیر، بھٹی جلانے والا۔ کھار چھُنا کھار، سُہ چھُنا سُہ بٔٹھ زالان۔ بُرٕ سٲتی گوٚو یِہوٚے بٔٹھ زالن وول، نیک سٲتی گوٚو عطر تھاون وول۔ فحامل المسک اما ان یحذیک و اما ان تبتاع منہ و اما ان تجد منہ ریحا طیبۃ۔ فرماوان جناب رسول اللہ، فرماوان اگر أمِس نیک سٲتیَس نِش بیہکھ، صالح دوستس نِش نیک صحبت اختیار کرکھ، یہِ مان تہٕ ژٕ عطر تھاون وول، یا یی ژےٚ مُشُک۔ کیٛاہ یی؟ نتہٕ دِیی یہِ عطر، نتہٕ ہٮ۪کھ ژٕ عطر مٔلۍ۔ اگر نہٕ مٔلۍ تہِ ہٮ۪کھ، اگر نہٕ یہِ دی، مُشُک تہِ یی۔ تَلہ کتھ کٔرِو۔ مُشُک تہِ۔ ونافخ الکیر اما ان یحرق ثیابک۔ یُس یہِ بُرٕ سٲتی چھُ، یہِ گوٚو بٔٹھ زالن وول۔ اگر ژٕ أمِس نِش بیہکھ، یہِ زالی پلو۔ یہِ کیٛاہ زالی؟ و اما ان تجد منہ ریحا خبیثۃ، یا کم از کم یی ژےٚ سُہ مُشُک یُس مُشُک بدبو آسہِ۔ ییٚتہِ چھُوا؟ وۄنۍ کیٛاہ چھُ ضروٗری؟ مےٚ چھُ حدیثس منٛز پوٚرمُت، جوانو، تۄہہِ چھُسو ونان، تۄہہِ، مےٚ چھُ حدیثس منٛز پوٚرمُت، یُس اوٗنٹ رچھِ نا اوٗنٹ، تٔمِس کرِ اوٗنٹن ہٕنٛز صحبت اثر۔ یُس ژھاوٕلۍ رچھِ نا ژھاوٕلۍ، تٔمِس کرِ ژھاولٮ۪ن ہٕنٛز صحبت اثر۔ یُس تیٖر رچھِ نا تیٖر، تٔمِس کرِ تیٖرن ہٕنٛز صحبت اثر۔ معٲفی دیٖزیو، وۄنۍ یُس مردِ خدایس نِش بیٚہہِ، وۄنۍ یُس قلندرِ کمراز حضرت فقیٖر امصٲبی یٲرِس نِش بیٚہہِ، ییٚتہِ چھُوا؟ اس لیے کرو از ٲخری کتھ أتھی۔ یِم تِم اصحابِ کہف چھِنہ، تِمن کیٛاہ درٛایو پتہٕ پتہٕ؟ بوٗزِو، بوٗزِو۔ ہوٗن چھُنہٕ حظ ناپاک؟ ہوٗن ما حظ انسان؟ ہوٗنِس ما حظ جنت تہٕ جہنم؟ یہِ کیٛاہ چھُ؟ ییٚمِس فصلس آسہِ رٲچھ ضروٗرت، تٔمِس چھُ اجازت ہوٗن تھاونس۔ ییٚمِس گرس آسہِ رٲچھ ضروٗرت تمہِ آیہِ، تٔمِس چھُ اجازت ہوٗن تھاونس۔ تۄہہِ چھا سمجھ یِوان؟ عام حالاتن منٛز چھُنہٕ ہوٗن تھاونس اجازت۔ چھُنہ حدیث، یتھ گرس منٛز ہوٗن، تتھ گرس منٛز نہٕ رحمتٕکۍ فرشتہٕ۔ صوفیائے کرامو فرمووُکھ، أسۍ چھِنہٕ اتھ حدیثس انکار کران۔ یہِ چھُ ظٲہِر، یتھ ظٲہری مکانس منٛز ہوٗن آسہِ، اوٚت یِن نہٕ رحمتٕکۍ فرشتہٕ کینٛہہ۔ فرمووُکھ، باطنی معنی گوٚو امیُک، گرٕ دٔپِتھ گوٚو دِل۔ گرٕ دٔپِتھ گوٚو، اگر اتہِ تھوٚوُتھ یارس بغٲر بیٚیہِ کینٛہہ، سُہ گوٚو ہوٗن۔ اللہ۔ اوٚت تہِ کری نہٕ خۄداوندِ کریم رحمتُک توجہ تیٚلہِ کینٛہہ۔ سمجھ آیا کتھ؟ تتہِ گٔے کٲم حظ، یِم ٲسۍ نا یِم اصحابِ کہف کاندرِس نِش انان ژوٚٹ۔ اکھ رٮ۪وایت چھُ، تتٮ۪ن اوس ہوٗن۔ أتھۍ پٮ۪ٹھ کرو بہٕ جوانو اختتام آز۔ آز گوٚو یُتُے۔ بیٛاکھ رٮ۪وایت چھِ، اکھ رٮ۪وایت چھِ، ییٚلہِ یِم امہِ شہرٕ منٛز درٛاے، کاندرِس نِش اوس ہوٗن تہٕ تٔمۍ ییٚلہِ یِم وٕچھ نیران، سُہ درٛاو پتہٕ پتہٕ۔ بیٛاکھ رٮ۪وایت چھِ، نہ، یِم ٲسۍ پکان، وتہِ منٛز وٕچھ یِم ہوٗنۍ، ییٚلہِ یِم وتہِ منٛز ہوٗنۍ وٕچھ، ہوٗن درٛاو۔ بوٗزِو، مےٚ چھِ تفسیٖر اکھ نا، 16 جلدن منٛز۔ تتھ چھُ ناو روح المعانی۔ یہِ چھِ آمٕژ تقریباً 200 ؤری برونٛٹھ لیکھنہٕ۔ یہِ چھِ لیچھمٕژ بغدادٕکۍ مفتی اعظمن، آلوسی بغدادین۔ سُہ چھُ لیکھان اتھ تفسیٖرس منٛز، تُہۍ بوٗزِو، حٲران چھُ انسان گژھان، واللہ حٲران چھُ گژھان۔ کعب الاحبار، کعب، یُس فاروق اعظم سٕنٛدِ وقتہٕ اوس، یہِ اوس گۄڈٕ یہوٗدی، کیٛاہ اوس؟ پتہٕ بنیو مُسلمان۔ یِہوٚے فرماوان روح المعانیس منٛز، فرمان، هو كلب مروا به فتبعهم فطردوه۔ فرمان، سُہ ہسا اوس ہوٗن، سُہ درٛاو تِمن پتہٕ پتہٕ، تِمو پھیُر واپس، فعاد، یہِ آو بیٚیہِ واپس، یہِ آو۔ ففعلوا ذلك مرارا۔ واریاہ لٹہِ آو ہوٗن واپس تہٕ واریاہ لٹہِ ژھُن یِمو کٔڑِتھ۔ واریاہ لٹہِ آو واپس، واریاہ لٹہِ ژھُنُکھ۔ فقال لهم ما تريدون مني۔ ہوٗنِس آیہِ زبان۔ ہوٗنۍ دوٚپ یِمن اولیاہن اصحابِ کہفن، تُہۍ کیٛاہ یژھان مےٚ نِش؟ تُہۍ کیٛاہ؟ یعنی تُہۍ کیٛازِ مےٚ کٔڑِتھ ژھٕنان؟ بہٕ تہِ بوٗزِو۔ لا تغشوا جانبي۔ ہوٗنۍ ووٚننکھ، مےٚ مہٕ کھوٗژِو۔ کیٛاہ ووٚننکھ؟ میانہِ طرفہٕ چھُنہٕ تۄہہِ خطرٕ۔ بہٕ تہِ بوٗزِو، بہٕ تہِ بوٗزِو۔ دَپُس، ہے ہونیا، ہونیا، ژےٚ کیٛازِ کھوژوے نہٕ؟ ژٕ ژوٚپ ہٮ۪ککھ کٔڑِتھ یا وۄپھ ہٮ۪ککھ کٔرِتھ تہٕ بادشاہن چھُ فوج سوٗزمُت، تِمن یی اَتھِ یِم کتٮ۪ن چھِ۔ ہوٗنۍ ووٚن واپس، انا احب احباء اللہ تعالی۔ فرمونکھ، تۄہہِ چھُو نا تٔمِس سۭتۍ محبت، تُہۍ چھِو نا تٔمِس ٹٲٹھۍ، مےٚ چھِو تُہۍ ٹٲٹھۍ۔ کٔمۍ ووٚن؟ تۄہہِ چھُو نا تٔمِس سۭتۍ محبت، مےٚ گوٚو تۄہہِ سۭتۍ محبت۔ مےٚ گوٚو۔ بوز جوانا، بوز۔ اگر ژےٚ تیٖتۍ گۄناہ آسنے نا، ییٖتۍ کلس منٛز مستہٕ وال چھی، بیٚیہِ آسنٕے بٔڑۍ گۄنہٕے یوت۔ اگر چٲنِس دِلس آسہِ نا، وازٕ چھُنا وازٕ، وازٕ ییٚلہِ سفید دٔج چھُ رٹان اتھس کٮ۪تھ، تتھ چھُ پٮ۪وان کرٛہُن داغ۔ پتہٕ پٮ۪وان دوٚیِم داغ، سُہ یِوان دوٗرے اَتھِ، پتہٕ ترٛیٚیِم، پتہٕ دٔہِم۔ پتہٕ ییٚلہِ بیٚیہِ کہِ دۄہ أسۍ وٕچھان سۄ دٔج، سۄ نہٕ باسان سفید دٔج، سۄ باسان یہِ چھِ کرٛہنی دٔج۔ یِتھے پٲٹھۍ چھُ دِلس پٮ۪وان گۄناہ سۭتۍ داغ۔ اگر ژےٚ ییٖتۍ داغ آسنَے نہٕ پیٚمٕتۍ، ژےٚ آسی دِل بنیومُت کرٛہِنۍ دٔج۔ اَکُے علاج چھُے، کٲنٛسہِ مردِ خۄداے سُنٛد دامن رَٹ۔ ہوٗنۍ کیٛاہ دوٚپنکھ؟ دوٚپنکھ، فناموا، تلہ ترٛٲیِو آرام۔ وأنا أحرسكم، بہٕ کرو تُہنٛز نگہبٲنی۔ بہٕ کرو تُہنٛز۔ یہِ کٔمۍ ووٚن؟ تفسیٖر کوٚر مےٚ بیان۔ مےٚ چھُنہٕ کِہیٖنۍ آز وَنُن، مےٚ چھُنہٕ کِہیٖنۍ وَنُن، مےٚ چھُنہٕ کِہیٖنۍ وَنُن، کِہیٖنۍ چھُنہٕ مےٚ وَنُن۔ ٲخٕر چھُنہ یہِ ہوٗنٕے۔ کَتھ کٔرِو۔ مگر وٕچھِو، معٲفی دیٖزیو، معٲفی دیٖزیو۔ یہِ چھُ قرآن۔ تھٲیِو نظر۔ یہِ گوٚو اللہ تعالیٰ فرماوان آیت نمبر 18 پٮ۪ٹھٕ۔ کٔژِ پٮ۪ٹھ؟ وٕچھِو، تُہۍ بوٗزِو، تُہۍ بوٗزِو۔ کٔژِ لٹہِ خۄداے، کٔژِ لٹہِ فرمایہِ؟ خۄداے کٔژِ لٹہِ فرمایہِ؟ تِہُنٛد ہوٗن، وٕچھ سا آیت نمبر 22 پر، سيقولون ثلاثة رابعهم كلبهم۔ ٹاٹھہِ نبی، عنقریبی وننے خلق، دپنے تِم ٲسۍ ترٛےٚ، اصحابِ کہف ٲسۍ ترٛےٚ۔ رابعهم، تِہُنٛد ژوٗرِم، كلبهم، تِہُنٛد ہوٗن۔ وٕچھِو، تُہۍ چھِو بِنیٲرِکۍ، اگر 1 مِنٹ علاوٕ لگِوٕ، معٲفی دیٖزیو۔ تۄہہِ چھُو خۄدایَن دٮ۪ماغ دیُتمُت، تُہۍ چھِو نہٕ شُرۍ کینٛہہ، بیقل چھِو نہٕ تُہۍ۔ تۄہہِ چھُو شعوٗر دیُتمُت تۄہہِ جوانَن خۄدایَن۔ تُہۍ سمجھِو کَتھ۔ یہِ کُس کلام کرنُک طریٖقہٕ چھُ؟ أسۍ چھِ ترٛےٚ نفر یا ژور نفر یا پانٛژھ نفر، بیٚیہِ چھِ اَسہِ گاڑِ زٕ سۭتۍ۔ تۄہہِ منٛز وَنہِ کانٛہہ، تُہۍ کٔژ حظ نفر؟ بہٕ وَنہٕ تٔمِس، أسۍ چھِ شےٚ نفر، بیٚیہِ چھِ گاڑِ زٕ سۭتۍ۔ وَن سا۔ گٲڑۍ ما ناپاک؟ گٲڑۍ چھَنا پاک؟ صاف چھَنا؟ ہوٗن کیٛاہ؟ ژےٚ زَن کوٚرُے کٲنٛسہِ غٲر مُسلِمَن سوال، ہے، یہِ کیٛاہ خۄداے دَپان، تِہُنٛد ژوٗرِم چھُ تِہُنٛد ہوٗن؟ یِہوٚے پَرِ وٕنۍ اِمام صٲب نٮ۪مازِ منٛز تہٕ تٔمِس آیہِ نٮ۪ماز۔ نٮ۪مازِ منٛز وَنہِ تِہُنٛد ہوٗن۔ ژٕ چھُکھ وَنان مےٚ زَن چھُس بہٕ ناو مہٕ ہےٚ؟ خۄداے ہٮ۪وان ہوٗنۍ سُنٛد ناو۔ فرق کیٛاہ چھُ؟ یہِ اوس نہٕ عام ہوٗن کینٛہہ، یہِ اوس اولیاہن ہٕنٛدِ پتہٕ پتہٕ درٛامُت یہِ ہوٗن۔ وۄنۍ نہٕ اَکے لٹہِ۔ وٕچھ سا، كلبهم گوٚو اکھ، پکھ برونٛٹھ۔ ويقولون خمسة، أڑۍ حظ وَننے تِم ٲسۍ پانٛژھ، تِم ٲسۍ۔ سادسهم، تِہُنٛد شیٚیِم، كلبهم، تِہُنٛد ہوٗن۔ کٔژِم؟ کٔژِ لٹہِ آو؟ وٕچھِو، رجما بالغيب۔ ويقولون سبعة، أڑۍ حظ وَننے تِم ٲسۍ ستھ۔ وثامنهم كلبهم، تِہُنٛد ٲٹھِم تِہُنٛد ہوٗن۔ ترٛیٚیہِ لٹہِ چھُ خۄداے فرماوان، تِہُنٛد ہوٗن، تِہُنٛد ہوٗن، تِہُنٛد ہوٗن۔ خۄدایا، یہِ کیٛاہ؟ یہِ قرآن چھُ فرماوان، تٔمِس ہوٗنۍ سٕنٛزِ ذِکرِ سۭتۍ، کتھِ سۭتۍ اوس مےٚ بیقل سمجھاوُن۔ بیقل کہِ ہوٗن گوٚو ناپاک۔ ناپاک ٲسِتھ ییٚلہِ نسبت گٔیَس اولیاہن ہٕنٛز، مےٚ تہِ فرمووُس تِہنٛدِ نسبت تِہُنٛد ہوٗن، تِہُنٛد ہوٗن، تِہُنٛد ہوٗن۔ وۄنۍ نہٕ ترٛیٚیہِ لٹہِ۔ وۄنۍ بوٗزِو اَمہِ برونٛٹھ، یہِ نا 18ہِم، وتحسبهم أيقاظا، ٹاٹھہِ نبی، ییٚلہِ حض تُہۍ تِم وٕچھوُکھ اصحابِ کہف، تۄہہِ حض باسِوٕ یِم چھِ بیدار، یِم چھِ بیدار۔ تۄہہِ چھوا پتہ کیازِ؟ دپان اصحابِ کہف چھِ وٕنکیٚس تہِ چشمہٕ یِتھ پٲٹھۍ یَلہٕ تھٲیِتھ۔ تفسیٖرن منٛز آمُت، تمی فرموو سُہ ربن، تۄہہِ حض باسنو تِم چھِ بیدار، وهم رقود، حالانکہ تِم حض چھِ آرامس۔ تِم حض چھِ، بُتھِ بوٗزِو، بُتھِ بوٗزِو، بُتھِ بوٗزِو۔ ونقلبهم، أسۍ حض چھِ تِمن لرِ پھِرُن دِوان۔ ذات الیمین و ذات الشمال، دٔچھِنۍ تہِ تہٕ۔ اتھ لرِ پھِرنس چھِ تفسیٖر حض یہِ کُس اوس دِوان؟ اکھ تفسیٖر چھُ، یہِ اوس خۄداے پننہِ قۄدرت سۭتۍ پانے دِوان یِمن، تِمن 300 ؤرین۔ بیٛاکھ۔